روزٕ لارِ أمِس نیٚچوِس تٔتھۍ۔ یِم ٲسۍ مےٚ ژھانٛڈان۔ درٛاو سُہ۔ 4 بجہِ اوس ییٚتہِ، 4 تام چھُ ییٚتی بِہِتھ مے نِش۔ بَتہٕ تہِ آپروومَس، درٛاو أمِس، یہِ درٛاو ؤٹِس منٛز، أمۍ ووٚن مےٚ، دوٚپُن، "یہِ کیٛاہ؟" بہٕ ٲسٕے، دوٚپمَس، "ہاں، 10 رۄپیہِ اَن بِسکِٹ ڈَبہٕ، ییٚتہِ چھُے دُکان۔" دَپان، "بہٕ کیٛاہ ٲسٕے؟" سُہ دوٚپ، "مےٚ چھُنہٕ پَتہٕ یہِ وُچھمُت کِہیٖنۍ تہِ نہٕ۔ بہٕ چھَس پانہٕ سونٛچان، یِم ٲسۍ یہِ أمۍ کوٚت ووٚن تۄہہِ بہٕ گژھٕ تۄہہِ فرحان صٲبَن؟ أمِس گوٚو فون۔ فون آو، مگر یہِ اوس کران أتی نیٚبرٕ کَنٮ۪تھ۔ مےٚ دوٚپمَس، "کوٚت؟" دوٚپُن، "کہِ بہٕ یِمَے نیٚبرٕ پٮ۪ٹھ، بہٕ اَنَے ژےٚ بِسکِٹ۔" أمۍ نیوٗ خٲلی 10 رۄپیَن اَکھ، دوٚپُن، "بہٕ اَنَے بِسکِٹ ڈَبہٕ۔" یہِ چھُ درٛامُت، پَتہٕ چھَنہٕ مےٚ پَے کُنِچ۔ شام تام چھَنہٕ مےٚ پَے، بہٕ چھَس نہٕ اَسہِ گِنٛدنَس سۭتۍ، یہِ چھُ لۄکُٹ بَچہِ، یِم ٲسۍ یہِ چھِ پٔتمہِ بودوارِ دۄہٕچ کَتھ، پٔتمہِ بودوارِ دۄہٕچ چھِ یہِ کَتھ۔ 4 بجہِ چھُ 4 بجہِ چھُ درٛامُت۔ اَمہِ پَتہٕ گوٚوا کنٹیکٹ تۄہہِ فرحان صٲبَس، یہِ کوٚروٕ تۄہہِ کنٹیکٹ پَتہٕ اَمہِ پَتہٕ؟ نہ، کِہیٖنۍ نہٕ۔ مےٚ کوٚر فون، تَتہِ آو سُچ آف۔ تۄہہِ کوٚروٕ فون، اَتہِ آو سُچ آف۔ Switch off. تہٕ تۄہہِ کِتھ کٔنۍ نَنیو پَتہٕ یہِ پَتہ کہِ حٲدثہٕ چھُ سَپدیومُت، فرحان صٲب چھُ، تٔمۍ سٕنٛز چھِ موت سَپدیمٕژ، یہِ کٔژِ بَجہِ نَنیو تۄہہِ؟ یہِ نَنیو مےٚ شامَس 8 بَجہِ۔ 8 بَجہِ۔ یہِ کٔمۍ کوٚر تۄہہِ فون تَمہِ وِزِ، کٔمۍ کوٚر تۄہہِ میٲنِس فون؟ نِکَس اوس کٔمۍ تام کوٚرمُت فون، ہسپتال وٲتۍ، أمِس چھُ لوٚگمُت تٔتھۍ سۭتۍ۔ سُہ آو مےٚ، تٔمۍ ووٚن نہٕ مےٚ لوٚگمُت ووٚگمُت چھُس کِہیٖنۍ، نہ کٔر تٔمۍ کَتھ مےٚ۔ پَتہٕ ییٚلہِ مےٚ یہِ تہِ وُچھ، أمۍ کوٚر فون، دوٚپُن، "وَلہٕ وات ہسپتال۔" أسۍ وٲتۍ یہِ تہٕ بہٕ ہسپتال۔ بَس، تَتہِ اوس نہٕ یہِ کِہیٖنۍ۔ تَتہِ پٮ۪ٹھ وٲتۍ أسۍ تھانہٕ، کَتہِ ہُہ، بارزول۔ پَتہٕ گٔے تھانَس۔ تھانہٕ وول ووٚتھ، اَسہِ چھُ، تٔمۍ تھوٚو مےٚ کَلَس پٮ۪ٹھ، دوٚپُن، "ژٕ نیر۔" ایس ایچ او صٲب۔ "ژٕ نیر۔" مےٚ تُل تَتہِ دُنیا تھوٚد وَدان وَدان، تِمو ووٚن، "ژٕ نیر، سُہ چھُے ٹھیٖک۔" پَتہٕ چھَنہٕ مےٚ پَیی مےٚ کَتہِ بَچہِ۔ مےٚ وُچھ پَتہٕ تَمہِ ساتہٕ، ییٚمہِ ساتہٕ آب لوگُکھ ییٚتہِ۔ تَمہِ ساتہٕ۔ دٔلیٖل کیٛاہ ٲس پَتہٕ فرحان صٲبَس، کیٛاہ دٔلیٖل ٲس؟ مےٚ نَے چھَنہٕ پَیی، اَتی اوسمُت چھُ، مےٚ کَتہِ چھِ پَے؟ کَتہِ چھُ اوسمُت؟ یہِ کۄس تام بِلڈِنٛگ چھِ اَتٮ۪تھ۔ یہِ کیٛاہ چھُ اوسمُت اَتہِ؟ بِلڈِنٛگ منٛز کیٛاہ چھُ اوسمُت؟ یِم چھِ ٲسمٕتۍ یہِ کَران، یہِ حظ فوٹو تُلان۔ اچھا، انسٹاگرام فوٹو، ریٖلہٕ ویٖلہٕ چھِ زیادٕ تُلان۔ أمِس سۭتۍ کٔژ، فرحان صٲبَس سۭتۍ کٔژ دوست ٲسۍ؟ ترٛےٚ نہ، ترٛےٚ لٔڑکہٕ، دوست چھِ۔ ترٛےٚ لٔڑکہٕ۔ اَمہِ پَتہٕ کیٛاہ حٲدثہٕ چھُس بوزنہٕ کِنہٕ کیٛاہ چھُو تُہۍ پَتہٕ بوزان، کیٛاہ چھُ؟ کیٛازِکہِ تُہۍ ٲسِو نہٕ تَتٮ۪تھ کینٛہہ۔ نہ، نہ۔ مےٚ بوٗز، یہِ چھُ اَتٮ۪تھ اوسمُت، یِم دُکاندارو چھُ فون کوٚرمُت کٔمِس تام، ییٚتہِ چھِ لٔڑکہٕ۔ دُکاندارو چھُ کوٚرمُت کٔمِس تام فون؟ یُس حظ أمۍ کٔمِس چھُ کوٚرمُت؟ اچھا، ییٚمۍ سٕنٛز یہِ بِلڈِنٛگ چھےٚ۔ ٹھیٖک۔ اَتہِ چھِ یِتھ کٔنۍ تہٕ تِم چھِ آمٕتۍ، تِمن چھُ اوسمُت دَپان ڈنٛڈٕ پٔتھۍ کِنۍ، تِم چھِ کھٔتمٕتۍ ہٮ۪تھ، دُکاندار تہِ چھِ ژامٕتۍ۔ یَتھ منٛز میون بَچہِ چھُنہٕ ژوٚلمُت کینٛہہ، ہُم چھِ ژٔلمٕتۍ، تِمن تہِ چھُ پیوٚمُت ڈنٛڈٕ دَب، مگر تِم چھِ تَپَتھ ژٔلۍ۔ میون بَچہِ چھُنہٕ ژوٚلمُت کینٛہہ۔ أمۍ چھُ یِمن ووٚنمُت، أسۍ کیٛاہ ٲسۍ ییٚتٮ۪تھ کران، أسۍ ٲسۍ یِتھ کٔنۍ کران۔ ہُمۍ چھِ دَپان، ہُمۍ تُلمُت دَب تہٕ أمۍ پھاٹنومُت۔ یہِ بہٕ کیٛاہ وَنو تۄہہِ؟ मेहरबानी करके इस वीडियो को ज़्यादा से ज़्यादा शेयर करना। चलो दोस्तों, मेरा आज का वीडियो इतना ही। मिलते हैं किसी अगले वीडियो में, तब तक के लिए अपना ख्याल रखना और अपने भाई को दुआओं में याद रखना। बाकी अस्सलामु अलैकुम।